السلام علیکم دوستو میانیو، تُہنٛدِس خدمتس منٛز بیٚیہِ اَکہِ لٹہِ حفیظ اللہ حٲضِر۔ تہٕ تۄہہِ آسِوٕ زندگی منٛز بوٗزمُت کُنہِ نتہٕ کُنہِ دۄہ شیخ چلی ناو۔ یہِ شیخ چلی اوس کُس تہٕ أمِس کیٛازِ پیوٚو یہِ ناو شیخ چلی؟ یِہے وَنہٕ بہٕ یَتھ دٔلیٖلہِ منٛز۔ یہِ چھِ دٔلیٖل، یہِ چھِ شیخ چلیِن دٔلیٖل۔ تہٕ کٲمہ سپدے اَکہِ ساتہٕ، یہِ اوس شیخ چلین نفرا اکھ، یہِ اوس پننہِ ماجہِ سۭتۍ روزان۔ دپان چھَس یہِ موج، "ہتو شیخ چلیو، کیٛاہ کرے فریاد، گرٕ چھُکھ تِتھٕ کٲٹھۍ ژلان، زن چھے روزان لاڑ، دربٕدر چھُکھ نژان دۄہ تہٕ راتھ، رہے خاندر لگہِ تاونس۔ اکھ ژٹکھ گامس، مےٚ سۭتۍ ژٕ نس۔" زن تہٕ مولا وولا اوس نہٕ أمِس کِہیٖنۍ۔ وۄنۍ چھَس ہے بٕڈٕ موجا بِچٲرِس گرِ۔ تہٕ أمِس گٔے اَکہِ ساتہٕ کٲم، ماجہِ دوٚپُس أمِس، "تو گرِ نا چھُ تیٖلٕے، تیٖل اَن۔" یہِ ووٚتھ تہٕ درٛاو۔ نیوٗن گِلاسا سۭتۍ۔ یَتھ برونٛٹھ آسِوٕ تۄہہِ وٕچھمُت، یُس تیٖل ویٖل اوس، یہِ اوس اَنان، کانٛہہ تہِ گرٕ وول اوس گژھان دُکاندارَس نِش، یہِ اوس اَنان گِلاسَس منٛز تیٖل۔ تِتھَے کٲٹھۍ گوٚو یہِ تہِ، أمۍ نیوٗ سُہ بوٚڑ گِلاس آسان، سُہ اَڑِ کِلوُن، کِلوُن چھُ سُہ آسان شاید۔ تٔتھۍ منٛز گوٚو یہِ تہِ دُکاندارَس نِش تہٕ دوٚپنَس، "مےٚ دِ سا یَتھ تیٖل۔" وۄنۍ یُتھُے دُکاندارَن پھیوٗر اَتھ منٛز گِلاسَس منٛز تیٖل، اَتھ چھِ آسان پٔتۍ کِنۍ سۄ، یہِ چھُ آسان ترٛاموٗ گِلاس، اَتھ چھِ آسان پٔتۍ کِنۍ سۄ ڈَنٛجہِ رَژھا اَکھ بۄنہٕ، آسان ڈَنٛجہِ رَژھا اَکھ نٮ۪بَر کُن کٔرِتھ۔ تٔمۍ کٔر کٲم، یُتھُے وۄنۍ تیٖل ترٛووُن تہٕ اَتہِ روٗز دُکاندارَس نِش أڑ رَژھا روٗز اَتھ منٛز بیٚیہِ، ییٚمہِ سۭتۍ، ییٚمہِ کرٛنٛڈٕ سۭتۍ تہِ ترٛاوُن اوس۔ تہٕ دوٚپمَس، "ہو، ژےٚ روٗزٕے یہِ ہن ترٛاونَے۔" یہِ چھُ پاگل، أمِس اوس اَتھ منٛز گِلاسَس منٛز اوس تیٖل، أمۍ پھیُر سُہ بۄن کُن، سُہ پیوٚو نا تیٖل ؤسۍ۔ دوٚپمَس، "ترٛاو وۄنۍ پٔتۍ یَتھ، پٔتمہِ سایڈٕ، یُس گِلاسَس بٔنِم سایڈ چھُ آسان۔" دوٚپمَس، "ترٛاو سا أتھۍ منٛز تیٖل، بٔنمہِ سایڈٕ۔" تہٕ دُکاندارَس چھُ پَے، یہِ چھُ پاگلٕے۔ تٔمۍ تُل تہٕ ترٛووُس۔ دُکاندارَس آو نہٕ، دوٚپُن، یہِ چھُ، تٔمِس ٲس پَے، یہِ چھُ شیخ چلی، یہِ چھُ بیکل۔ أمۍ سٕنٛدۍ چرچہِ ٲسۍ اَتھ گامَس منٛز، کُنہِ جایہِ آسہِ ہا کانٛہہ کَتھا وَتھا، کینٛہہ تہِ آسہِ ہن کُنہِ جایہِ لُکھ وُکھ وَنان، یہِ اوس مٔنٛزۍ گژھان تہٕ وَنان اوس بیکل کَتھ۔ تہٕ أمِس دُکاندارَس تہِ ٲس پَے، یہِ چھُ بیکلٕے۔ یہِ ووت گَرٕ، یہِ چھُ وۄنۍ اَتھ پٔتۍ کِنۍ اَتھ گِلاسَس پَکناوان بٔنمہِ سایڈٕ۔ بٔنِم سایڈ کوٚرمُت ہیوٚر کُن، یُس ہیٚرِم ژوٚک چھُ آسان کھُلہٕ بوٚڑ، سُہ پھِرُن بۄن کُن۔ ووت ماجہِ نِش، دوٚپنَس، "رَٹہِ تیٖل، پھِر یہِ کُنہِ منٛز۔" دوٚپنَس، "اَتھ ہۄہَن کَتہِ تھٲو؟" دوٚپنَس، "سۄ چھَنہ یَپٲرۍ، أمۍ ژھٕنۍ ہۄہَن تہِ دٲرِتھٕے۔" ماجہِ دِژ کَلَس ژٔنٛڈ، دوٚپُن، "یہِ تہِ، یہِ پاگل۔" کٲشِر پٲٹھۍ ٲس سۄ أنٛدرٕ سونٛچان، "یہِ چھُ پاگلٕے۔" تہٕ یہِ گٔیے تہٕ أنِن پانَے، ژھُنُن تیٖل ضایع کٔرِتھ۔ تہٕ بیٚیہِ ساتہٕ گٔے کٲمہ اَکھ، اَتہِ اوس کُلا اَکھ، دوٚپُن، "وۄنۍ ٹھالَن آز یِہوٚے۔" یہِ چھُ لنٛجہِ پٮ۪ٹھ بِہِتھ تہٕ ژَٹان چھُ یہِ لنٛگ۔ نفرٕ اَکھ دوٚپنَس، "ہتو، ژٕ پیٚیہِ یا بَلاے، دٮ۪ماغَس چھُے نہٕ ژےٚ کینٛہہ، ژٕ چھُکھ لنٛگ ژَٹان۔ ژٕ روزُس یَپٲرۍ، ژٕ چھُکھ لنٛگَس پٮ۪ٹھٕے بِہِتھ، یِہوٚے چھُکھ ژَٹان۔ یے، ییٚلہِ ژھیٚنہِ ژٕ گژھکھ نا بۄن۔" دوٚپنَس، "ہتو بیکلو، اَتھ چھِ وَنان دٮ۪ماغ، اَتھ روزِ بار، میون بار روزِ اَتھ، یہِ ژھیٚنہِ تیٚلی جلدی۔" أمۍ دِژ کَلَس ژٔنٛڈ، دوٚپُن، "یہِ چھُ بیکلٕے پٔزۍ پٲٹھۍ۔" ووٚتھ تہٕ درٛاو۔ تٔمۍ کٔر کٲم، یُتھُے یہِ لنٛگ پھُٹ، یہِ پیوٚو ؤسۍ، یہِ چھُ بِہِتھ۔ پیوٚو نا پَتھر وۄنۍ۔ أمِس پَتہ بہٕ موٗدُس، مگر چھُ زِندَے۔ اورٕ آو نفرا اَکھ، أمۍ ترٛٲو أمِس ترٛیشا ویشا، أمۍ چیٚیہِ۔ دوٚپُس، "ہتا شیخ چلیا، وۄتھٕ، کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ دٔلیٖلا گٔیی؟" دوٚپُس، "ہو نیر، بہٕ آسہٕ موٗدمُت، مےٚ مہ ستاو۔" أمۍ دِژ کَلَس ژٔنٛڈ، دوٚپُن، "یہِ چھُ پٔزۍ پٲٹھۍ بیکلٕے۔" ووٚتھ تہٕ درٛاو۔ تہٕ وۄنۍ یُتھُے یہِ کھڑا گوٚو، شیخ چلی، دوٚپُن، "بہٕ چھَس آتما پَکان۔" پَکان چھُ یہِ گَرٕ کُن۔ تہٕ ماجہِ دوٚپُس، "کَتہِ اوس؟" دوٚپُن، "نہ، نہ، ہے، بہٕ ہے زِندَے چھُس، مےٚ باسان، بہٕ چھُس بچومُت۔ مےٚ دوٚپ، بہٕ ما چھَس آتماہٕے پَکان۔" بیوٗٹھ یہِ ماجہِ نِش تہٕ اَتہِ اوس نٮ۪برٕ کَنہِ شورا وورا کیٛاہ تام۔ اَتہِ ٲسۍ أتی گامہٕ وٲلِکۍ نفر پانٛژھ شےٚ، ٲسۍ تِم کیٛاہ تام أنٛزراوان پانہٕ ؤنۍ، یہِ گوٚو مٔنٛزی، مےٚ کیٛاہ دٔلیٖل چھِ۔ لٲگنَکھ ٹارٕ وَنٕنۍ۔ کُس تام نفر اوس، دوٚپُن، "شیخ چلیو، ژےٚ چھیا دٮ۪ماغ چھُیا ژےٚ، ژےٚ چھُنا مَرُن یاد؟" تٔمۍ ووٚنُس یِتھَے کٲٹھۍ، دوٚپنَس، "تہٕ ژٕ مَرَکھ 7 دۄہہِ۔" ژوٚلُس نیٖرِتھ نفرَس، "ژٕ مَرَکھ 7 دۄہہِ۔" ہُمِس روٗز یہِ دٮ۪ماغَس منٛز یہِ کَتھ، دوٚپُن، "ہے، یہِ چھُ پوٚز وَنان، بہٕ مَرٕ 7 دۄہہِ، أمۍ ووٚن۔ یہِ چھُنا بے عقلٕے؟" یہِ ووٚتھ تہٕ ژھُنُن کفن أنِتھ، ہنٛگہٕ تہٕ منٛگَے۔ گوٚو مۄڈٕگُزارَس منٛز، کھنان چھُ قبر پانَس۔ سَنَن وول تہِ ما چھُس کٕہٕنۍ، سارنٕے چھِ پَے یہِ چھُ بے عقل۔ یُتھُے 6 دۄہ دِتۍ أمۍ اَتھ قبرِ، وۄنۍ چھُس نا 7مہِ دۄہہِ مَرُن۔ یہِ ووٚتھ تہٕ بیوٗٹھ اَتھ قبرِ منٛز، لَگووُن پٮ۪ٹھٕ کفن۔ أمِس پَے بہٕ چھُس موٗدمُت۔ یہِ چھُنا پاگل، یہِ چھُ بے عقل۔ أمِس پَے بہٕ چھُس موٗدمُت۔ اَپٲرۍ اوس نٮ۪برٕ مۄڈٕگُزار نیٚبٕرۍ پَکان، کُس تام نفر۔ دوٚپُن، "ہے، کانٛہہ ساتہِ ہا نہٕ۔" یہِ دیُن زورٕ کرٛٮ۪کھ۔ اَتہِ اوسُس، سٲری ٲسۍ پننہِ پننہِ کامہِ تہٕ اَتہِ اوس شیخ شیٖلہٕ یوت، یُس بیکار اوس قبرِ منٛز شۄنٛگِتھ۔ دوٚپُن، "ہے، کانٛہہ ساتہِ ہا نہ مےٚ، اگر مےٚ کانٛہہ ساتہِ ہا، تٔمِس دِمہٕ ہا بہٕ 100 رۄپیہِ۔" شیخ شیٖلہٕ چھُ قبرِ منٛز ووزُر، یہِ گوٚو کھڑا تہٕ لاریوس۔ دوٚپُس، "ہے، ژےٚ کیٛاہ اوسُکھ وَنان بہٕ دِمہٕ 100 رۄپیہِ؟" دوٚپُس، "ہے، یہِ چھُ فلٲنِس جایہِ واتناوُن، کِلوٗمیٖٹر اکھا چھُم وُنہِ، اگر مےٚ یَتھ ساتہِ ہا کانٛہہ، کَلَس پٮ۪ٹھ ہا ٹوکرِ، ٹوکرِ منٛز ٲسۍ ٹھوٗل، تٔمِس دِمہٕ ہا بہٕ 100 رۄپیہِ۔" دوٚپ، "ٹھیٖک چھُ، بہٕ پَکناوٕ۔" دَپان، ہُمِس ٲس پَیی، دوٚپنَس، ہو، دوٚپُن، "وَلہٕ، یہِ لَگہِ کھٮ۪رٕ کامی، دٮ۪ماغ تہِ چھُنہٕ أمِس کینٛہہ، وَلہٕ دِمَس۔" تہٕ دِتنَس یہِ کَلَس پٮ۪ٹھ۔ کٲم گٔے تہٕ یہِ چھُ پَکناوان اَتھ۔ شیخ شیٖلہٕ چھُ پانسٕے سۭتۍ سونٛچان، دَپان چھُ، "ہتا أمۍ دِتۍ 100 رۄپیہِ مےٚ۔ اَتھ کیٛاہ اَنہٕ بہٕ وۄنۍ؟" چھُ یہِ دٮ۪ماغسٕے منٛز سونٛچان۔ چھُنا پَکان۔ بہٕ چھُس پَتہٕ پَتہٕ نفر۔ دَپان چھُ، "اَتھ اَنہٕ بہٕ کۄکَر اَکھ مٔلۍ۔" چھُ یہِ خیٲلی پلاو کھٮ۪وان۔ چھُنا خیٲلی پلاوٕے یوت کھٮ۪وان۔ پَتہٕ کَرٕ کٲم، پَتہٕ ترٛایہِ سا ٹھوٗل، ٹھوٗل کَرٕ جمع۔ چھُ یہِ سونٛچان یِہوٚے۔ پَتہٕ ییٚلہِ واریاہ ٹھوٗل گژھن جمع، بہٕ ژھٕنہٕ کۄکَر تہِ کٕنِتھ تہٕ ٹھوٗل تہِ۔ پَتہٕ اَنان ژھاوٕج، ژھاوٕج رَچھان۔ تٔمِس بَنن زٕ ژھاوجہِ، پَتہٕ بَنن ترٛےٚ، پَتہٕ بَنن ژور، پَتہٕ ہٮ۪مَکھ سارے دۄد۔ پَتہٕ کٕنہٕ بہٕ سُہ۔ اگرے وۄنۍ دۄد پیوٚم پَرٕ، بہٕ ہٮ۪مہٕ گاو، بہٕ ژھٕنَکھ سارے ژھاوجہِ کٕنِتھ۔ گاو ہٮ۪مَن تیٖژاہ بٔڑ، یُس دۄدَس 20 کِلوٗ آسہِ دِوان۔ تَتھ پٮ۪ٹھ آسہٕ کَران کٲم، 10 کِلوٗ آسہٕ بہٕ سیوٚدُے کٕنان، 10 کِلوٗ آسہٕ بہٕ گَرٕ نِوان۔ پَتہٕ ییٚلہِ گَرٕ آسہٕ نِوان، پَتہٕ آسنم شُرۍ آسان تَتٮ۪ن، شُرٮ۪ن سۭتۍ آسہٕ گۄڈٕ گِنٛدنہٕ ہنا کَران، أتھۍ سۭتی آسٮ۪م خانٛدارنہِ ہن اَتِتھٮ۪ن کھڑا۔ تہٕ سونٛچان چھُ أتھۍ سۭتۍ، دَپان چھُ، یۄس یہِ خانٛدارِنۍ آسہِ ییٚتٮ۪ن کھڑا، زیادٕ شور آسہِ لاگان، مےٚ آسہِ پَجہِ منٛز آسان دۄد۔ کَلَس پٮ۪ٹھ آسٮ۪م آسان لوٹَس منٛز دۄد یا پَجہِ منٛز، یہِ آسٮ۪م آسان کَلَس پٮ۪ٹھ۔ چھُنہ یہِ خیٲلی پلاو؟ پَتہٕ لاگٮ۪م سۄ زیادٕ شور۔ مےٚ چھُنہٕ برداش گژھان شور کینٛہہ۔ زیادٕ لاگٮ۪م شور، بہٕ تُلہٕ تہٕ ژھٕنن یہِ لوٹہٕ دٲرِتھ۔ یہِ چھُ خیالسٕے سۭتۍ وَنان، أمۍ تُل تہٕ ژھٕنِن یہِ پٔجی دٲرِتھ، یِم پھٕٹۍ ٹھوٗلٕے۔ دَپان یُس یہِ نفر اوس، ییٚمۍ سٕنٛدۍ یہِ ٹھوٗل ٲسۍ اَتھ پَجہِ منٛز، دَپان أمۍ دِژ کرٛٮ۪کھ، دوٚپُن چھُس، "تو ژےٚ پیٚیہِ یورٕ ترٛٹھ، ژےٚ مےٚ ٹھوٗلٕے پھٕٹرٲے۔" دوٚپُن چھُس، "تو مےٚ کَتہِ شُرۍ؟ بہٕ تِمَن دۄد اوسُس پِلان، مےٚ خانٛدارنہِ لاجے شور، مےٚ ژھٕنے لوٹَے دٲرِتھ۔" دَپان ہُمۍ دِژ ڈٮ۪کَس ژٔٹ، دوٚپُن چھُس، "تو ژٕ چھُکھ پٔزۍ پٲٹھۍ پاگلٕے، ژٕ سُدرَکھ نہٕ زٕہٕنۍ، ژٕ چھُکھ پاگلٕے تہٕ ژٕ اوسُکھ تہِ پاگلٕے۔" تہٕ یہِ ووٚتھ تہٕ ژوٚل یہِ شیخ چِلی۔ پٔتۍ کِنۍ چھُس یہِ دِوان کرٛٮ۪کہٕ یُس یہِ نفر چھُس۔ ہتو شیخ چِلیو، کوٚرتھم نۄقصان۔ ٲسٕے نیٚنٛدٕر کھٔژمٕژ، کٔرزِ ہا زانٛہہ سرٛان۔ ژٕ اوسُکھ کھٮ۪وان خیٲلی پلاو، اکھ اوسُکھ سونٛچان، اکھ آسنم شُرۍ تہٕ بیٚیہِ آسٮ۪م زنان۔ تہٕ یُس یہِ شیخ چِلی، یہِ کھوٚت بجہِ بیرِ پٮ۪ٹھ تہٕ ونان چھُس واپس یورٕ أمِس نفرس۔ تہٕ ونان چھُس یہِ بڑِ یہِ شیخ چِلی، اکھ کھیٚتھم کۄکر تہٕ بیٚیہِ کھیٚتھم ٹھوٗل، بیٚیہِ کھیٚتھم ژھاوٕج، بیٚیہِ کھیٚتھم گاو۔ اکھ ٲسٕم خانٛدارِنۍ، بیٚیہِ ٲسِم شُرۍ ژور۔ ژےٚ کَمیُک چھُے گُمنڈ تہٕ بیٚیہِ کَمیُک چھُے زور؟ مٔلۍ ہٮ۪متھ نفرو پَتہٕ ژھٕنتھ کۄلہِ، وۄنۍ گژھے بہٕ گرٕ، لگاوے نیٚنٛدرِ زۄلہِ۔